مسلمان کُس گوٚو؟ حنفی، شافعی، مالکی، حنبلی ووٚنکھا؟ یی ووٚنکھا حض؟ یہِ چھُ ژےٚ تہٕ مےٚ کوٚرمُت ناو۔ تتہِ ووٚنُکھ، المسلم من سلم المسلمون من لسانه ويده۔ ؤلِو بہٕ وَنو مسلمان کُس گوٚو۔ یہِ نہ چھُس بہٕ وَنان، یہِ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ؤلِو بہٕ وَنو مسلمان کُس گوٚو۔ المسلم من سلم المسلمون من لسانه ويده۔ مسلمان گوٚو یُس بیٚیِس مسلمانس زیٚوِ سۭتۍ تہٕ اتھٕ سۭتۍ آسہِ سلامتی بخشان، یِہوٚے دیُت مسلمان قرار محمد رسول اللہ صلی اللہ علیہ۔ اگر ییٚمہِ سۭتۍ واتنونس تکلیف، بیٚیہِ ییٚمہِ سۭتۍ، یہِ چھُنہ یہِ، ییٚمہِ سۭتۍ چھُنہ تکلیف آز واتناونہٕ یِوان، تکلیف چھا واتناونہٕ یِوان؟ ذلیل چھا أکِس اکھ کران آز، کران چھا؟ آز ووتوٕ یہِ نیشنل میڈیاہس تام سانہِ کلپہٕ۔ آز چھُ وۄنۍ سورُے میڈیا پتہٕ لٔگِتھ، ہے، مسلمان چھُ مسلمانس خلاف، بیٚیہِ نہٕ نٮ۪برٕ کنہِ مسجدِ منٛز۔ نیشنل میڈیاہن چھا کوٚرمُت ہاے لایٹ؟ کوٚر نا؟ آز کٔرِکھ أسۍ ذلیل نیشنل میڈیاہس پٮ۪ٹھ تہِ۔ میانہِ عزیز، میانہِ شفیق فرمووُکھ، مسلمان گوٚو سُہ یُس بیٚیِس مسلمانس ییٚمہِ سۭتۍ، بیٚیہِ ییٚمہِ سۭتۍ کیٛاہ بخشہِ؟ سلامتی، امن۔ اگر ییٚمہِ سۭتۍ اوسنس تکلیف واتنومُت، بیٚیہِ ییٚمہِ سۭتۍ، یکدم گژھِ محشر بپا۔ سارنٕے چھُ جواب دیُن، ونن والٮ۪ن تہِ تہٕ بوزن والٮ۪ن تہِ۔ اکھا آسہِ، أمۍ آسہِ زٮ۪و تھٲومٕژ یَلہٕ، أمۍ آسہِ اَتھٕ تھوٚومُت یَلہٕ۔ یُسُے سمکھیوس، تٔمۍ سٕے آسن تھاپڑا لٲجمٕژ، یُتھُے سمکھیوس، تٔمۍ سٕے آسن کرٹِسزم کوٚرمُت، سُے آسن ذلیل کوٚرمُت۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ییٚلہِ أمِس پننِس دربارس اندر کھڑا کرِ، أمِس گژھن نوپورٕکۍ مسلمان، لِترٕکۍ مسلمان، پلوامٕکۍ مسلمان، شُپینٕکۍ مسلمان، أمِس گژھن گامٕکۍ مسلمان، أمِس گژھن ہمساے پنٕنۍ کھڑا۔ پروردگارا، أمۍ چھے زٮ۪و تھٲومٕژ یَلہٕ، أمۍ چھُے مےٚ تکلیف واتنومُت، ییٚتہِ تہِ چھُنہٕ پتھ وٕچھمُت کینٛہہ، ییٚمہِ سۭتۍ تہِ واتنومُت۔ اچھا، رۄب فرمایکھ، تَلہٕ سا أمۍ سٕنٛدۍ دعوے دار کٔرِو کھڑا۔ کٔرِکھ کھڑا۔ رۄب فرمایہِ یِمن فرشتن، دپٮ۪کھ، یُس یہِ زیٚوِ سۭتۍ اوس تکلیف واتناوان، اتھٕ سۭتۍ اوس تکلیف واتناوان، تَلہٕ سا أمِس وٕچھِو، نٮ۪ماز چھےٚ سا؟ نٮ۪ماز تہِ أمِس، روزٕ تہِ، زکوٰۃ تہِ۔ رۄب دپٮ۪کھ، تُلِو یہِ نٮ۪ماز، دِیِو دعوے دارن۔ مگر دعوے دار مۄکلے نہٕ کینٛہہ۔ فرمونکھ، تُلِو أمۍ سٕنٛز روزٕ، دِیِو دعوے دارن۔ دِژکھ روزٕ تہِ۔ تُلِو أمۍ سُنٛد زکوٰۃ، دِیِو دعوے دارن۔ یِم مۄکلے، نٮ۪ماز تہِ مۄکلے، روزٕ تہِ مۄکلے، زکوٰۃ تہِ مۄکلیو۔ حدیثٕکۍ الفاظ چھِ، فإن فنيت قبل أن يقضى عليه۔ أمِس مۄکلے عبادتھٕے، أمِس مۄکلے عملٕے، مگر دعوے دار مۄکلے نہٕ۔ رۄب فرمایکھ، یِمن أمۍ تکلیف چھُ واتنومُت، یِمن أمۍ تہمت چھِ لگٲومٕژ، یِم أمۍ ذلیل چھِ کٔرمٕتۍ، یِمن أمۍ لیٚکہٕ چھِ ژارِمٕتۍ، چوب چھِنکھ دِتمٕتۍ، أنِو تِہنٛدۍ گۄناہ تہٕ تھٲیِو أمۍ سٕنٛدِس کلس۔ امہِ پتہٕ کیٛاہ کٔرِہُن کٲم؟ ثم طرحت في النار، امہِ پتہٕ نیٖہُن یہِ بٕتھۍ کھکھرِ جہنمس۔ أمۍ چھُ پنُن بوے کوٚرمُت ذلیل تہٕ خوار۔ أمۍ چھِ پننِس بٲیِس تہمت لگٲومٕژ، یِتھ پٲٹھۍ آز أسۍ مسلمان گٔے ذلیل تہٕ خوار، کمزور تہٕ نوتوان۔ وجہ کیٛاہ چھُ؟ وجہ چھُ، أسۍ روٗدۍ نہٕ تتھ اسلامس پٮ۪ٹھ، یُس اسلام ترٲیِتھ گوٚو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔